رمضان يا تاج السنة، يا منحة الرب الغفور. توے چھُ عظیٖم رٮ۪تھ، ییٚمہِ رٮ۪تٕکۍ تقاضہٕ یُس ژٕ اتھ استقبال کرکھ، سُہ استقبال گوٚژھ آسُن سُے یُس اسلافو کوٚر۔ اور تتھ منٛز گۄڈنیُک چیٖز، ژٕ گوٚژھکھ آسُن نمازن ہُنٛد پابند، ژٕ گوٚژھکھ آسُن اذکارن ہُنٛد پابند، ژٕ گوٚژھکھ آسُن دُعاہن ہُنٛد پابند۔ چونکہ اسلاف ییٚلہِ تِم 6 رٮ۪تن ٲسۍ دُعا کران، رۄبا بلغنا رمضان، رۄبا اسہِ واتناو رمضانس تام۔ ییٚلہِ رمضان نیران اوس، پتہٕ ٲسۍ 6 رٮ۪تن ؤتھۍ ؤتھۍ دُعا کران، دپان، رۄبا یہِ تھٲیزِ پننہِ دربار قبوٗل۔ اور عظیٖم رٮ۪تھ، عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، یتھ رٮ۪تس اندر یُس موسمِ بہار دیُت محدثینو قرار، دپان نیکین ہُنٛد موسمِ بہار ہسا چھُ ماہِ رمضان۔ السلام عليكم ورحمة الله وبركاته. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له، وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في كلامه المجيد والفرقان الحميد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى والفرقان. وعن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: آتاكم رمضان شهر مبارك فرض الله عز وجل عليكم صيامه، تفتح فيه أبواب السماء وتغلق فيه أبواب الجحيم وتغل فيه مردة الشياطين، لله ليلة خير من 1000 شهر، من حرم خيرها فقد حرم. رواه النسائي. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم آنس وحشتنا في قبورنا. اللهم ارحمنا بالقرآن العظيم. اللهم اشفنا بالقرآن العظيم. اللهم اغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات. اللهم إنا نجعلك في نحورهم ونعوذ بك من شرورهم. اللهم اكفنيهم بما شئت. آمين يا رب العالمين. تعریف و تمہید، تعریف و تقدیس، کبریائی تہٕ برتری خالق کائنات، مالک ارض و سماوات، ذات پاک حضرت اللہ جل شانہ جل ذکرس۔ درود و سلام بر ذات اقدس و اطہر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم ہن۔ تعریف و تمہید تہٕ درود و سلام پتہٕ أسۍ ٲسۍ سورۃ الفرقان پران، ییٚمِکۍ غالباً شےٚ آیتہِ مبارکہ پرِ اَسہِ پٔتمٮ۪ن خطبن اندر۔ مگر چونکہ یتھ چھُ عظیٖم رٮ۪تھ سایہِ فگن گژھن وول، اور سنت مبارکہ اوس رسول اکرم صلی اللہ علیہ وسلمن ہُنٛد، تِم ٲسۍ صحابن اتھ رٮ۪تس متعلق ترغیب دیناوان، اور امہِ رٮ۪تھ برونٛٹھے اوس امیُک استقبال سپدان۔ امہِ موٗجوٗب چھُ اسہِ انشاءاللہ، اللہ تعالیٰ ہن اگر زندگی تھٲو، ماہِ شوالس اندر پرو أسۍ سورۃ الفرقان انشاءاللہ واپس۔ چونکہ یتھ رٮ۪تس اندر چھُ یِم رٮ۪تٕکۍ مسٲیل آسان، اور صحابہ کران بیان، دپان استقبالی خطبہ ٲسۍ دِوان رسول اکرم صلی اللہ علیہ وسلم، یعنی ماہِ شعبان سے اندر ٲسۍ آگاہ کران، ماہِ شعبانس اندر ٲسۍ صحابن امہِ رٮ۪تٕچ عظمت بیان کران کہ عظیٖم رٮ۪تھ چھُ تۄہہِ پٮ۪ٹھ سایہِ فگن گژھن وول۔ یتھ علماء کرام کران بیان، دپان ییٚلہِ کُنہِ گرس اندر مہمان چھُ یِوان اور پرٛٮ۪تھ اکھ چھُ پننہِ استطاعت مطابق تیٲری کران، مگر یُس تیٲری چھِ آسان، استقبال چھُ آسان، تمہِ استقبالُک گہر تعلق چھُ آسان تتھ شخصیتس سۭتۍ یُس ینہٕ وول چھُ آسان۔ یعنی یوٗتاہ مہمان عظیٖم آسہِ، تیوٗتاہ آسہِ استقبال عظیٖم۔ اور ماہ رمضان المبارک ییٚمِچ عظمت، ییٚمیُک استقبال پانہٕ ٲسۍ کران حضرت رسول اکرم صلی اللہ علیہ وسلم، اور صحابن ٲسۍ ترغیب دِوان امہِ خٲطرٕ، اے صحابو، تیٲری کٔرِو، اکھ عظیٖم رٮ۪تھ چھُ یِنہٕ وول، اَمِکۍ فیوض و برکات، اَمِچ رحمت، اتھ اندر دعا کرٕنۍ، اتھ اندر زیادٕ زیادٕ عبادتن اندر پنُن پان پیش کرُن، امہِ خٲطرٕ ٲسۍ ترغیب دِوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ تتھ چھُ اللہ تعالیٰ کران بیان سورہ توبس اندر، ان عدة الشهور عند الله 12 شهرا في كتاب الله۔ اللہ تعالیٰ ہس نزدیک ہسا چھِ رٮ۪تن ہٕنٛز تعداد 12۔ یوم خلق السماوات والارض، ییٚمہِ دۄہ پٮ۪ٹھ زمین و آسمان بنیو، تتہِ پٮ۪ٹھ چھُ اللہ تعالیٰ ہن رٮ۪تن ہٕنٛز تعداد تھٲومٕتۍ 12، ییٚمِچ شروعات چھِ گژھان محرم الحرام پٮ۪ٹھ۔ یُس ؤریُک گۄڈٕنیُک رٮ۪تھ، یِتھ پٲٹھۍ عیسویس منٛز چھُ جنوری گۄڈٕنیُک رٮ۪تھ، یِتھے پٲٹھۍ چھُ ہجریس اندر گۄڈٕنیُک رٮ۪تھ ماہ محرم۔ مگر یِمو 12 رٮ۪تو منٛز چھُنہٕ اللہ تعالیٰ ہن کُنہِ رٮ۪تُک ناو ذِکر کوٚرمُت قرآن مجیدس اندر سوائے ماہ رمضان۔ امہِ رٮ۪تُک ناو چھُ اللہ تعالیٰ ہن ہیوٚتمُت یتھ کتاب اللہس اندر، یتھ عظیٖم کتابہِ اندر۔ اور امہِ رٮ۪تُک استقبال چھُ عالمِ اسلام سورُے کران۔ ہر کانٛہہ مسلمان چھُ خۄش کہ ماہ رمضان المبارک چھُ تشریف انن وول۔ اور انشاءاللہ آئندہ جمعہ لبو أسۍ پنُن پان تٔتھۍ رٮ۪تس اندر، ییٚمیُک استقبال کوٚر صحابو، ییٚمیُک استقبال کوٚر تابعین، تبع تابعین، ائمہ محدثین۔ تمام ٲسۍ پن پننِس دورس اندر اتھ رٮ۪تس متعلق گۄڈے آگٲہی کران کہ امیُک استقبال کِتھ پٲٹھۍ ٲسۍ کران حضرت رسول اکرم صلی اللہ علیہ وسلم۔ یعنی یوٗتاہ عظیٖم مہمان آسہِ، تیوٗتاہ عظیٖم چھُ استقبال۔ چونکہ اتھ رٮ۪تس کیازِ چھُ استقبال، اتھ رٮ۪تس کیازِ چھِ ییٖژاہ عظمت، اللہ تعالیٰ کران بیان، شهر رمضان الذي انزل فيه القرآن، یہِ چھُ سُہ رٮ۪تھ یتھ رٮ۪تس اندر اللہ تعالیٰ ہن مسلمانن ہُنٛد آئین تہٕ قانون نازل کوٚر۔ یُس دستور چھُ کائناتس اندر مسلمانن ہٕنٛدِ خٲطرٕ، رۄبن کوٚر یہِ دستور نازل۔ زندگی کِتھ پٲٹھۍ چھُ گُزارٕنۍ، تمہِ خٲطرٕ نصب العین کوٚر اللہ تعالیٰ ہن نازل۔ شهر رمضان الذي انزل فيه القرآن۔ یوٚتامتھ مسلمانن دُنیاہس منٛز آئین تہٕ قانون اوس یہِ کتاب اللہ، توٚتام ٲسۍ تِم کلہٕ تھوٚد تُلِتھ پکان۔ شهر رمضان الذي انزل فيه القرآن هدى للناس۔ یہِ ہسا چھُ انسانیت کہِ خٲطرٕ ہدایتٕچ کتاب، رہبری ہٕنٛز کتاب۔ وبينات من الهدى والفرقان، یتھ منٛز ہدایتٕچ دلیل چھُ واضح آمژٕ بیان کرنہٕ۔ بیٚیہِ ہسا چھُ یہِ فرق کرن واجِنۍ کتاب۔ گوٚو اتھ رٮ۪تس یُس عظمت چھُ، سُہ چھُ امہِ وجہ کہ اللہ تعالیٰ ہن چھُ اتھ رٮ۪تس اندر قرآن مجید نازل کوٚرمُت۔ مگر أسۍ چھِ آمٕتۍ بچپن پٮ۪ٹھ پران، یہِ قرآن مجید ہسا کوٚر رب العالمینن 23 ؤرین منٛز نازل۔ کُنہِ ساتہٕ اکھ آیہِ، کُنہِ ساتہٕ 10 آیہِ، کُنہِ ساتہٕ اکھ رکوع، کُنہِ ساتہٕ اکھ سورہ۔ مگر اللہ تعالیٰ دپان، شهر رمضان الذي انزل فيه، مےٚ ہسا کوٚر قرآن نازل یتھ رٮ۪تس اندر، بلکہ دوٚپُن، انا انزلناه في ليلة القدر، مےٚ ہسا کوٚر یہِ شب قدرِ منٛز نازل۔ مفسرین کران بیان، دپان لوح محفوظ پٮ۪ٹھ آسمانی دُنیاہس تام چھُ یہِ أتھۍ رٲژ منٛز نٲزِل گوٚمُت، ییٚتھۍ رٮ۪تس اندر نٲزِل گوٚمُت۔ اتہِ پٮ۪ٹھ چھُ پتہٕ ضروٗریات مطابق قرآن 23 ؤرین منٛز مکمل سپدیومُت۔ اور مفسرین ہٕنٛز اکھ جماعت چھِ کران بیان، شهر رمضان الذي انزل فيه القرآنُک معنی ہسا گوٚو، آغاز چھُ گوٚمُت ماہ رمضانس اندر۔ آغاز سپدیو نزولُک ماہ رمضانس اندر، توے ووٚن اللہ تعالیٰ ہن، شهر رمضان الذي انزل فيه القرآن۔ کیازِ قرآن مجید ہسا چھُ نازل گژھُن سٹارٹ گوٚمُت ییٚتھۍ رٮ۪تس اندر۔ اور یتھ رٮ۪تس منٛز اگرچہِ مسلمان گوٚژھ ؤری کِس ؤریس قرآنس سۭتۍ ٹچ آسُن، مگر یتھ رٮ۪تس منٛز گژھِ قرآنس سۭتۍ زیادٕ تعلق۔ اکھ گٔے تلاوت، بیٛاکھ گوٚو نمازن اندر تہِ زیادٕ زیادٕ قرآن پرنٕچ کوٗشش۔ مگر أسۍ کیٛاہ چھِ کران؟ تراویح چھُ ماہِ رمضانس اندر پرٕنۍ قرآن بوزنہٕ خٲطرٕ، قرآن، تاکہ قرآن کرِ اثر سانٮ۪ن دلن پٮ۪ٹھ۔ مگر أسۍ چھِ تٔمِس قاری سُنٛد انتخاب کران، تٔمِس امام سُنٛد انتخاب کران، ییٚمۍ سُنٛد، یعنی یعلمون تہٕ تعلمون بغٲر گوٚژھ نہٕ تتہِ فکرِ ترُن۔ یہِ گوٚو پننِس پانس تھکاوٹ انٕنۍ، یہِ گوٚو پنُن پان، یعنی فضوٗلس منٛز پیٖسُن۔ اتھ ترِ نہٕ کٕہٕنۍ معاوضہٕ اللہ تعالیٰ سٕنٛز۔ یتھ نمازِ نہٕ رکوع آسہِ، سجدٕ آسہِ، قیام آسہِ۔ اور بعضی علاقن اندر چھِ أسۍ وٕچھان، امام چھُ آسان واپس کھڑا گٔژھِتھ سورہ فاتحہ سٹارٹ کوٚرمُت، بُزرگ چھُ آسان وُنہِ یورے وسان۔ تِم چھِ آسان وُنہِ سجدٕچی تیٲری کران، ہُہ چھُ آسان واپس، یہِ گوٚو نہٕ قرآنس سۭتۍ تعلق جوڑُن کِہیٖنۍ، بلکہِ نمازن اندر ورتل القرآن ترتیلا، یا رسول اللہ، یہِ قرآن پٔرِو کِتھ پٲٹھۍ؟ ترتیل سان۔ اور ییٚلہِ قرآن ترتیل سان ٹھٔہر ٹھٔہر کہِ یی پرنہٕ، قرآن یی سمجھ تہٕ قرآن کرِ پنُن اثر تہٕ۔ گوٚو یہِ رٮ۪تس کیٛازِ چھُ فضیلت اللہ تعالیٰ ہن دِژمٕژ؟ یہِ ہسا چھُ عظیٖم رٮ۪تھ۔ اور امِچ عظمت اللہ تعالیٰ کران بیان، شہر رمضان الذي انزل فيه القرآن۔ بیان کران حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ، دپان فرمو رسول اکرم صلی اللہ علیہ وسلم، ییٚمہِ ساتن ماہِ رمضان چھُ یِوان، آتاکم رمضان، اے عظیٖم رٮ۪تھ چھُ تۄہہِ کُن ینہٕ وول۔ ماہِ رمضان المبارک چھُ تشریف انن وول۔ شہر مبارک، یہِ رمضان چھُ کیٛاہ؟ یہِ ہسا چھُ برکت وول رٮ۪تھ۔ امِچ برکت، امِچ رحمت، ہر لحاظ ہسا لٔبِو تُہۍ اتھ منٛز برکات۔ شہر مبارک، یہِ چھُ مبارکٕے مبارک، یہِ چھُ برکتٕے برکت، یہِ چھُ عظمتٕے عظمت۔ فرض اللہ عز وجل علیکم صیامہ، اللہ تعالیٰ ہن ہسا کرِ فرض تۄہہِ پٮ۪ٹھ امچہِ روزٕ۔ یعنی یتھ رٮ۪تس اندر یُس مہمان ینہٕ وول چھُ، یہِ عظیٖم مہمان اتھ رٮ۪تس اندر کیٛاہ چھُ؟ گۄڈٕنیُک چیٖز، شہر مبارک، یتھ منٛز قرآن نٲزِل کرِ ییٚلہِ اللہ تعالیٰ، ییٚلہِ نہٕ سُہ برکت وول آسہِ تیٚلہِ کیٛاہ آسہِ؟ ییٚلہِ نہٕ سُہ عظمت وول آسہِ تیٚلہِ کیٛاہ آسہِ؟ ییٚلہِ نہٕ تمِچ بٔڑیٖنی تہٕ بُزرگی یی بیان کرنہٕ تیٚلہِ کمِچ یی کرنہٕ؟ اللہ تعالیٰ دپان شہر مبارک۔ اور قرآنُک اکھ اکھ حرف چھُ برکت وول، اکھ اکھ حرکت چھُ برکت واجِنۍ۔ اور اتھ رٮ۪تس تہِ ووٚن اللہ تعالیٰ ہن، یہِ ہسا چھُ شہر مبارک، یہِ ہسا چھُ برکت وول رٮ۪تھ۔ فرض اللہ، اللہ تعالیٰ ہن ہسا کوٚر فرض، علیکم صیامہ، تۄہہِ پٮ۪ٹھ امچہِ روزٕ۔ دپان اتھ رٮ۪تس اندر کیٛاہ چھُ گژھان؟ اکھ گوٚو دُنیاہس منٛز چھِ لُکھ استقبال کران۔ اکھ گوٚو دُنیاہس اندر چھُ محمد رسول اللہ صلی اللہ علیہ وسلم صحابن دپان کِتھ پٲٹھۍ چھُ استقبال کرُن۔ امہِ پتہٕ چھُ قیامتس تام ینہٕ وٲلۍ مسلمان استقبال کران، ماہِ رمضانُک اہتمام کران، مگر اللہ تعالیٰ کیٛاہ کران؟ بیان کوٚر رسول اکرم صلی اللہ علیہ وسلم، فرموو، اللہ تعالیٰ چھُ کران، تفتح فیہ ابواب السماء، اللہ تعالیٰ چھُ آسمانٕکۍ دروازٕ تراوان یلہٕ۔ اور بیٚیِس روایتس اندر چھُ، تفتح فیہ ابواب الجنہ، اللہ تعالیٰ چھُ جنتٕکۍ دروازٕ تراوان یلہٕ۔ وتغلق فیہ ابواب الجحیم، اللہ تعالیٰ چھُ جہنمٕکۍ دروازٕ کران بند۔ یعنی اللہ تعالیٰ کیٛاہ اہتمام چھُ اتھ ماہِ رمضانس کران؟ یُتھُے ماہِ رمضان دٲخل گژھِ، یُتھُے ماہِ رمضانُک ژٔنٛدر نیرِ، اللہ تعالیٰ چھُ جہنمٕکۍ دروازٕ بند کران، جنتٕکۍ دروازٕ تراوان یلہٕ۔ کوتاہ نادان آسہِ، کوتاہ بدقسمت آسہِ سُہ انسان، یُس جنت کیو یلہٕ دروازو کِنۍ اژِ نہٕ کِہیٖنۍ اور جہنمُک بند دروازٕ کھولنایہِ پننہِ خٲطرٕ۔ کوتاہ نادان تہٕ بیوقوف تہٕ احمق آسہِ، ییٚمِس اللہ تعالیٰ دپان، مےٚ ہسا ترٲیی جنتٕکۍ سٲری دروازٕ یلہٕ، مےٚ ہسا ترٲیی آسمانن ہٕنٛدۍ یِم تہِ فیوض و برکات تہٕ رحمت میانہِ طرفہٕ وسان چھُ، مےٚ ترٲے تمام تِمن چیٖزن دروازٕ یلہٕ اور جہنمٕکۍ دروازٕ چھِ آز بند۔ یتھ کینٛہہ محدثینو کوٚر بیان، دپان چھِ، اے انسان، یہِ ماہِ رمضان چھُ تقاضہٕ کران، آز کر ژٕ پننہِ خٲطرٕ جہنمٕکۍ دروازٕ بند اور جنتٕکۍ دروازٕ ترٛاو پننہِ خٲطرٕ یلہٕ۔ وتغل فیہ مردۃ الشیاطین، اور بیٚیہِ ہسا چھُ مردۃ الشیاطین، شیاطین چھِ یِوان جکڑن، بند کرنہٕ۔ یِم اکساون وٲلۍ، غلطس کُن دعوت دِنہٕ وٲلۍ، غلط چیٖزس کُن نِنہٕ وٲلۍ، یِم شیاطین چھِ یِوان بند کرنہٕ۔ مگر ییٚلہِ انسانس أنٛدرٕے آسہِ شیطان، ییٚلہِ پانہٕ آسہِ من الجنۃ والناس، ییٚلہِ یہِ پانہٕ آسہِ بنیومُت کیٛاہ؟ شیطانٕے۔ یہِ گوٚژھ نا پانہٕ اعوذ باللہ من الشیطان الرجیم چھُ یہِ پران، مگر پانس اندر چھِ أمِس تِم چیٖز کیٛاہ؟ موجود۔ کم سے کم گوٚژھ نہٕ أمِس احساس گژھُن۔ دپان یِم شیاطین چھِ جکڑن یِوان، بند یِوان کرنہٕ۔ دپان اتھ رٮ۪تس اندر ہسا چھُ اکھ راتھ اکھ یُس 1000 رٮ۪تہٕ کھۄتہٕ زیادٕ افضل چھُ۔ دپان یُس امہِ نِش محروم گوٚو، من حرم خیرها فقد حرم، یُس امہِ خٲرٕ نِش محروم گوٚو، یہِ گوٚو تمام خٲرو نِش محروم۔ یعنی گۄڈے آگاہ کران حضرت رسول اکرم صلی اللہ علیہ وسلم، دپان آتاکم رمضان، تۄہہِ نِش چھُ رمضان یِنہٕ وول، تۄہہِ نِش چھُ عظیٖم رٮ۪تھ یِنہٕ وول، تۄہہِ منٛز چھُ یہِ برکت وول، عظمت وول، رحمت وول رٮ۪تھ یِنہٕ وول۔ مگر امہِ ساتن اگر نہٕ تُہۍ پنُن پان ہُشار تھٲیِو، اگر نہٕ اتھ رٮ۪تس قدر کٔرِو، توے چھُ اسلافن متعلق آمُت، دپان اسلاف ہسا ٲسۍ 6 رٮ۪تن دعا کران، رۄبا اسہِ واتناو ماہِ رمضانس تام۔ اور کۭتیاہ ٲسۍ راتھ، آز چھُنہٕ یتھ دُنیاہس منٛز۔ اور کۭتیاہ ٲسۍ پٔتمِس ماہِ رمضانس تیٲری کران، استقبال کران، مگر آز چھُ کتٮ۪تھ؟ قبرن منٛز۔ اور کۭتیاہ چھِ وٕنکیٚنس موجود، مگر اکھ دۄہ آسہِ ژٔنٛدٕر نیرنس، تِمن آسہِ اللہ تعالیٰ ہن رزق تھوٚومُت۔ مگر اسلاف وٕچھِو تُہۍ، اسلاف ٲسۍ 6 رٮ۪تن دعا کران، رۄبا اسہِ واتناو ماہِ رمضانس تام، بلغنا رمضان۔ 6 رٮ۪تن ٲسۍ دعا کران، رۄبا اسہِ واتناو ماہِ رمضانس تام۔ اور ییٚلہِ ماہِ رمضان نیران، امہِ پتہٕ ٲسۍ 6 رٮ۪تن دعا کران، رۄبا یہِ رٮ۪تھ تھٲیزِ پننہِ دربار قبوٗل۔ گۄڈٕ ٲسۍ 6 رٮ۪تن دعا کران، اسہِ گژھِ اتھ رٮ۪تس تام واتٕنۍ۔ پتہٕ ٲسۍ 6 رٮ۪تن دعا کران، رۄبا یہِ رٮ۪تھ تھٲیزِ پننہِ دربار۔ کیازِ اگر نہٕ اللہ تعالیٰ قبوٗلیت تھایہِ اتھ، اثر کیٛاہ چھُ؟ کیازِ بے شمار حدیث مبارک یِمن منٛز فرمو نبی رحمت صلی اللہ علیہ وسلم، فرمو کۭتیاہ قیام کرن وٲلۍ یِمن نہٕ وُنہِ اندر تہٕ تھکاوٹہٕ بغٲر چھُ کِہیٖنۍ میلان، اور کۭتیاہ روزدار یِمن نہٕ تریش تہٕ بۄچھِ بغٲر چھُ، خٲلی چھِ تِمن لگان بۄچھِ، بیٚیہِ چھِ تِمن تریش لگان، امہِ بغٲر چھُنہٕ تِمن میلان، جسم چھُ تِمن لاگر گژھان، یعنی اللہ تعالیٰ سۭتۍ چھُنہٕ تِمن معاوضہٕ تران۔ اس لیے چھُ باخبر کران حضرت رسول اکرم صلی اللہ علیہ وسلم امہِ رٮ۪تہٕ نِش، تۄہہِ نِش ہسا چھُ عظیٖم رٮ۪تھ یِنہٕ وول، تۄہہِ نِش چھُ عظمت وول رٮ۪تھ یِنہٕ وول۔ اتھ رٮ۪تس کٔرِو قدر، اتھ رٮ۪تس اندر چھِ جنتٕکۍ دروازٕ یَلہٕ، اتھ رٮ۪تس اندر چھِ جہنمٕکۍ دروازٕ بند، اتھ رٮ۪تس اندر چھُ رحمت و برکات اللہ تعالیٰ سٕنٛز جوشس اندر، اور پننٮ۪ن گۄنہن کرنٲیِو مغفرت در دربارِ حضرت اللہ۔ یہِ ہسا چھُ عظیٖم رٮ۪تھ، شہر رمضان الذي انزل فيه القرآن۔ استقبال رمضان، امیُک استقبال کینٛہہ علماء کران بیان، دپان مہمان سٕنٛدۍ چھِ کینٛہہ حقوٗق آسان، اور یتھ منٛز پٔتِم حقوٗق، اور اسلاف ٲسۍ کران کٲم، ییٚلہِ تِم استقبال رمضان ٲسۍ نا، امتٕچ موج حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کران بیان، چونکہ اللہ تعالیٰ سُنٛد قانونی فطرت چھُ، یِم مخصوٗص ایام چھِ یِمن ماجن بیٚنٮ۪ن آسان، مخصوٗص حیضٕکۍ ایام، یِمن منٛز نماز کٔر یِمن شریعتن معاف، مگر روزن دوٚپُکھ قضا۔ روزن کیٛاہ چھُ کرُن؟ قضا کرُن۔ یعنی 5 دۄہ، 4 دۄہ، 8 دۄہ، 10 دۄہ اندر اندر یِم دۄہ یِمن پھٕٹن، یِمن چھُ پتہٕ کیٛاہ کرٕنۍ؟ قضا کرُن۔ امتٕچ موج حضرت عائشہ صدیقہ کران بیان رضی اللہ تعالیٰ عنہا، دپان، مےٚ ٲسۍ یِم دۄہ قضا گژھان، اور بعضی ٲسۍ دٔچھِنۍ کھوٗرۍ کامٮ۪ن منٛز اپٲرۍ یپٲرۍ آسان، دپان، یوٚتامَتھ ماہِ شعبان اوس اژان، اور بہٕ ہسا اوسُس استقبال رمضانس منٛز پٔتمِس مہمان سُنٛد گۄڈٕنیُک حق ادا کران، بہٕ ٲسٕس گۄڈٕ دران تِم قضا دۄہ، بہٕ ٲسٕس دران گۄڈٕ۔ اس لیے ماجن بیٚنٮ۪ن یِمن پٔتمہِ ماہِ رمضان تِم دۄہ چھُکے کُنہِ غفلت کِنۍ ہیٚکہِ نہٕ تِم، مگر وُنہِ چھُ اکھ ہفتہٕ، وُنہِ چھُ 4 دۄہ، 5 دۄہ، یِمن دۄہن منٛز کم سے کم ماہِ شعبانس اندر گژھِ گۄڈٕ کرٕنۍ قضا کمِچ؟ یا کانٛہہ مسلمان سفرس منٛز اوس، بٮ۪مار اوس، پتہٕ گوٚو ٹھیٖک، مگر یہِ ہیوٚک نہٕ تِمن دۄہن قضا کٔرِتھ۔ گۄڈٕ گوٚژھ یہِ ماہِ شعبانس اندر پٔتِم قضا، پٔتِم حق نکھ والُن۔ کیازِ یہِ چھُ أمِس مٹہِ، یہِ چھُ قضا۔ الا سُہ بٮ۪مار یُس نہٕ پتہٕ روزٕ درنُک طاقت تھایہِ کِہیٖنۍ، تٔمِس تھوٚو شریعتن ژٕ دیٖزِ کفارہ۔ یعنی مہمان سٕنٛدِ حقوٗقو منٛز گۄڈنِکۍ حقوٗق۔ اور دوٚیِم اسلاف کران بیان، دپان دوٚیِم حق چھُ یہِ کہِ یہِ گوٚژھ پننہِ جایہِ پننِس پانس ٹوٹولُن۔ یہِ گوٚژھ وٕچھُن، ہے، یِم مےٚ پٔتمہِ ماہِ رمضان غلطی گٔے، تِم گژھن نہٕ یتھ رمضانس منٛز غلط گژھنہِ۔ یعنی بہٕ ہیوٚکُس نہٕ پٔتمہِ رمضان زیادٕ تلاوت کٔرِتھ، بہٕ روٗدُس غٲفِل۔ اور ییٚتہِ کیٛاہ چھُ؟ ییٚتہِ بیوٗٹھ کانٛہہ روزدار، یا چھُ سُہ روزدار روزٕ تھٲیِتھ، سحر کھٮ۪تھ چھُ سُہ نٮ۪نٛدر لگاوان برابر دِگرس تام۔ اور دِگرس تٔمِس ہُشار کران، وۄتھ حظ افطار چھُے کرُن۔ نہ چھُ کُنہِ نٮ۪ماز، نہ چھُ کُنہِ تلاوت۔ تٔمۍ سُنٛد بوٚڑ احسان چھُ گرٕ والٮ۪ن آسان، بہٕ بیوٗٹھسو کیٛاہ؟ بہٕ چھُسو روزدار۔ اور یہِ چھُ آسان دۄہ کِس دۄہس کیٛاہ؟ شۄنٛگِتھ۔ حتیٰ کہ شۄنٛگنس چھُنہٕ ممٲنیت، مگر نٮ۪مازِ ہُنٛد اہتمام، تلاوتُک اہتمام، زیادٕ زیادٕ اللہ تعالیٰ ہس قریب گژھُن اور یہِ منٛگُن اللہ تعالیٰ ہس، رۄبا، یہِ تھاو پننہِ دربار قبوٗل۔ یہِ ہسا چھُ عظیٖم رٮ۪تھ، اور یہِ وٕچھُن کہِ پٔتمِس رمضانس اندر یِم غلطی گٔے، تِم گژھن یِم یتھ رمضانس منٛز گژھنہِ۔ پٔتمہِ رمضان ہیوٚکُس نہٕ بہٕ زیادٕ قرآن پٔرِتھ، یتھ رمضانس منٛز پرٕ بہٕ زیادٕ زیادٕ قرآن۔ بہٕ کرٕ زیادٕ زیادٕ محنت، بہٕ ہیٚچھِ قرآن، بہٕ سمجھٕ قرآن۔ کیازِ یہِ چھُ اللہ تعالیٰ أمِس کہن رٮ۪تن متعلق ٹریننگ دِوان۔ یتھ رٮ۪تس منٛز یہِ تیار گژھکھ، تہِ گوٚژھکھ ژٕ روزُن پتہٕ کتہِ؟ ہُمن 11 رٮ۪تن باقین۔ گوٚو یتھ رٮ۪تس یُس عظمت چھُ، ژٕ گوٚژھکھ جُڑُن یتھ کتاب اللہس سۭتۍ، یتھ قرآنِ مجیدس سۭتۍ گوٚژھ چون تعلق جُڑُن، یتھ کتاب اللہس پرٛژھ پرٛژھ گوٚژھکھ ژٕ زندگی گُزارُن دُنیاہس اندر۔ اسلاف ٲسۍ احساسِ ذمہ دٲری یاد دِوان، ہے، پٔتمِس رمضانس منٛز اگر کُنہِ جایہِ لغزش خطا گٔے، یتھ منٛز گٔژھ نہٕ گژھٕنۍ کینٛہہ۔ اور یہِ چھُ یوٗتاہ عظیٖم رٮ۪تھ، استقبال کرہن نہٕ رسول اکرم صلی اللہ علیہ وسلم یا صحابہ یا تابعین یا تبع تابعین یا ائمہ محدثین، ادٕ کیٛاہ کرہن؟ ذخیرہ احادیثس اندر بخاری پٮ۪ٹھ مشکاتس تام یُس تہِ حدیثٕچ کتاب، تتھ منٛز چھُ یہِ حظ کتاب الصوم الگ، یعنی روزن ہٕنٛز ذکر، روزن ہٕنٛز عظمت۔ اگر کانٛہہ نفلی روزٕ أکِس دۄہس دَرِ، أکِس دۄہس، اکھ دۄہ دَرِ نفلی، فرمووُکھ، یہِ ہسا چھُ واریاہ جہنم نِش اللہ تعالیٰ أمِس دوٗر تھاوان، یوٚت نہٕ جہنمٕچ ریٚہہ واتہِ، جہنمٕچ تٔپِش واتہِ کِہیٖنۍ۔ اور یہِ کُس رٮ۪تھ چھُ؟ شہر رمضان الذي انزل فيه القرآن۔ بیان کران رسول اکرم صلی اللہ علیہ وسلم، دپان، یُتھُے رمضان دٲخل چھُ گژھان، رمضانُک ژٔنٛدر چھُ نیران، دپان، اللہ تعالیٰ چھُ پرٛٮ۪تھ رٲژ تہٕ پرٛٮ۪تھ دۄہس اندر بے شمار لُکن جہنم نِش آزاد کران۔ بے شمار لُکن چھُ اللہ تعالیٰ جہنم نِش آزٲدی دِوان، جہنم نِش آزاد کران پرٛٮ۪تھ دۄہ تہٕ پرٛٮ۪تھ راتھ۔ اور بیٛاکھ انعام چھُ اللہ تعالیٰ دِوان أمِس بندس، دپان چھُس، یتھ رٮ۪تس اندر چھُے ژےٚ پرٛٮ۪تھ دۄہ تہٕ پرٛٮ۪تھ راتھ اللہ تعالیٰ چھُے ژےٚ ضروٗر اکھ دعا قبوٗل کران۔ یعنی یتھ نہٕ کُنہِ قٕسمُک کانٛہہ شک و شبہات چھُ، اللہ تعالیٰ چھُ ضروٗر اکھ دعا قبوٗل کران۔ یہِ ژٕ منٛگکھ اللہ تعالیٰ ہس، اللہ تعالیٰ کری ژےٚ سُہ عطا۔ اور بیان کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم ترمذی کہِ حوالہٕ، فرمووُکھ، یُتھُے ماہِ رمضانُک ژٔنٛدر چھُ نیران، یُتھُے ماہِ رمضان چھُ دٲخل گژھان، یُتھُے یہِ عظیٖم مہمان چھُ یِوان، دپان، اکھ ناد دِنہٕ وول، ینادی مناد، دپان، اکھ ناد دِنہٕ وول چھُ ناد دِوان۔ اسہِ کیٛاہ چھُ باسان؟ ہے، فلٲنۍ مُلکن کوٚر اعلان، ژٔنٛدر درٛاو، فلٲنۍ مُفتین کوٚر اعلان، ژٔنٛدر درٛاو۔ نہ، ییٚلہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ اعلان چھُ گژھان، ییٚلہِ ماہِ رمضان دٲخل گوٚو، رۄب تہِ چھُ اعلان کران۔ یِم چھُکھ ژٕ دُنیٲیی اعلان بوزان، یِم چھُکھ ژٕ دُنیٲیی انعامات بوزان، مگر بوز، رۄب کیٛاہ چھُ اعلان کران؟ ینادی مناد یا باغی الخیر اقبل۔ امام ترمذی انان حدیث، فرمو نبی رحمت صلی اللہ علیہ وسلم، اکھ ناد دِنہٕ وول چھُ ناد دِوان، اے خٲرس کُن پکن والہِ، تیز پک، اے خٲرٕکۍ متلاشی، اے ثواب ژھانڈن والہِ، اے برکات ژھانڈن والہِ، اے شفا ژھانڈن والہِ، یُس تہِ خٲرٕچ کٲم ژٕ ژھانڈان چھُکھ، یا باغی الخیر اقبل، پکھ تیز، ول خدایس نزدیک، یہِ ژٕ منگان چھُکھ تہِ دی اللہ تعالیٰ۔ دپان، و یا باغی الشر اقصر۔ دپان، دوٚیِم کرٛٮ۪کھ کیٛاہ چھُ دِوان؟ اے شر پھٲلاون والہِ، اے شرارت پھٲلاون والہِ، بے حیٲیی، بے شرمی، عریانیت، ڈاکہٕ زنی، شرک پھٲلاون والہِ، اکثر ورُق، کم سے کم یتھ رٮ۪تس منٛز۔ ہمِس چھُ ونان، ولہٕ پکھ خٲرس کُن۔ خٲرٕکۍ سٲری دروازٕ چھِ یلے، جنتٕکۍ دروازٕ یلے، آسمانن ہٕنٛدۍ دروازٕ یلے، رحمت و برکاتٕکۍ دروازٕ یلے۔ ولہٕ پکھ جلدی، اقبل۔ ییٚمِس چھِ دپان، یا باغی الشر اقصر، اے شر پھٲلاون والہِ ورُق، کم سے کم یتھ رٮ۪تس منٛز کر ٹھہراو، یتھ رٮ۪تس منٛز رُک، یتھ رٮ۪تس منٛز یہِ باز۔ یعنی اللہ تعالیٰ چھُ یِم اعلانات کران یتھ عظیٖم رٮ۪تس اندر، اور مسلمانن گٔژھ امِچ عظیٖم رٮ۪تٕچ خوشی آسٕنۍ۔ عظمت وول رٮ۪تھ چھُ یِنہٕ وول، مگر تتھ مقابلس منٛز کیٛاہ چھُ؟ ییٚتہِ چھِ أڑۍ صاحب گۄڈَے تھاوان چِٹھۍ أنۍ أنۍ، پتہٕ دَپان، ہے، مےٚ دوٚپ، نہ حظ، ڈاکھ چھُنہٕ، ژٕ ہٮ۪کہٕ نہٕ روٗزِتھ۔ چھُ گۄڈَے ہیٖلہٕ بہانہٕ ژھانٛڈان، حتیٰ کہ اگر بٮ۪مار، یہِ کرِ دعا، رۄبا، یہِ چھُ عظیٖم رٮ۪تھ، امِچ عظمت، امِچ برکت، امِچ رحمت، یہِ چھُس بہٕ بوزان، مگر بہٕ چھُس نہٕ ہٮ۪کان روٗزِتھ۔ رۄبا، مےٚ دِ توفیٖق، مےٚ دِ شفا، یتھ رٮ۪تس منٛز گوٚژھ بہٕ ہٮ۪کُن۔ حتیٰ کہ واریاہ چھِ تِم لُکھ یِم واریاہن کۄڈرن بٮ۪مارٮ۪ن اندر، مگر ییٚلہِ تِم سمکھان، دَپان، بہٕ حظ روزٕ دار۔ تٔمِس چھُنہٕ پرابلم گژھان، مگر اصل چھُ شیطانس چھُنہ کٲم، سُہ چھُ أمِس گۄڈَے وَنان، ہے، تَتھ تھٲیزِ پننہِ خٲطرٕ، دُنیہٕکٮ۪ن لُکن ہٮ۪ککھ ژٕ یِم چیٖز ہٲیِتھ، مگر تٔمِس کیٛاہ وَنکھ؟ اور ہوٹل وٲلۍ حضرات تِم آسان تھاوان ماہِ شعبانس منٛز، اسلاف ٲسۍ رمضانٕچ تیٲری کران، یِم چھِ ہوٹلن پردٕ لاگنٕچ تیٲری کران۔ نہ حظ، وۄنۍ کِتھ پٲٹھۍ کھیاوکھ أسۍ لُکھ کتٮ۪تھ؟ سُہ چھُ علیم بذات الصدور، تٔمِس نِش چھُنہٕ ژوٗرِ۔ اس لیے یہِ عظیٖم برکت وول رٮ۪تھ ییٚلہِ یہِ نیران چھُ، یہِ چھُ دپان، رۄبا، ییٚمۍ یُتھ مےٚ سۭتۍ نِبوو، تٔمِس سۭتۍ نِبٲوزِ ژٕ تہِ تیُتھُے۔ یعنی مےٚ سۭتۍ یہِ کوٚرُکھ۔ اور ییٚمۍ ماہِ رمضانس قدر کٔر، اللہ تعالیٰ کرِ أمِس قدر۔ ییٚمۍ ماہِ رمضانٕکۍ برکات وٕچھ، رحمت وٕچھ، تمیُک لحاظ کوٚرُن، أمِس سۭتۍ پکہِ اللہ تعالیٰ تمی اعتبار۔ اور ییٚمۍ نہٕ اتھ رٮ۪تس قدر کٔر کِہیٖنۍ، أمِس کُس قدر کرِ اللہ تعالیٰ؟ توے چھُ یا باغی الخیر اقبل، اے خٲرس کُن پکن والہِ، اے خٲر کہِ متلاشہِ، اے رمضانس استقبال کرن والہِ، ول پکھ جلدی۔ و یا باغی الشر اقصر، اے خدایہِ سٕنٛدۍ باغی، اے قرآن کہِ باغی، ول پکھ، رُک وٕنکیٚنس کم سے کم۔ اور یتھ رٮ۪تس اندر زیادٕ زیادٕ عبادتس اندر ٲسۍ اسلاف مہا آسان۔ حتیٰ کہ نماز، یہِ چھُ دیٖنُک ستوٗن، یہِ چھُ لٲزم نمازن ہٕنٛز پابندی۔ مگر وۄنۍ اگر فاقہٕ دیُتُن، نماز پرن نہٕ کِہیٖنۍ۔ سحر کھیوٚن، شۄنٛگ واپس، فجر پوٚرُن نہٕ کِہیٖنۍ۔ أمۍ سٕنٛز یہِ فاقہٕ کشی چھُنہٕ قبوٗل ذاتِ پاکہِ حضرتِ اللہ تعالیٰ چھُنہٕ یہِ قبوٗل کِہیٖنۍ۔ بلکہِ روزٕ، أمۍ سٕنٛز أچھ تہِ گژھن روزدار آسنہِ، أمۍ سٕنٛز زبان تہِ گژھِ روزدار آسٕنۍ، أمۍ سُنٛد اَتھٕ تہِ گوٚژھ روزدار آسُن، أمۍ سٕنٛدۍ کھۄر تہِ گژھِ روزدار آسٕنۍ، أمۍ سُنٛد جسمُک اکھ اکھ تان گوٚژھ روزدار آسُن۔ یِہوٚے کٔر قدر أمۍ ماہِ رمضانس۔ استقبالِ رمضان، ژٕ گوٚژھکھ اللہ تعالیٰ ہس منٛگُن، رۄبا، یتھ رٮ۪تس تھٲیزم صحت، رۄبا، یتھ رٮ۪تس تھٲیزم تندرستی، رۄبا، یتھ رٮ۪تس منٛز ترٲیزم نہٕ کانٛہہ تیُتھ مصیبت، کانٛہہ تکلیف، ییٚمہِ سۭتۍ مےٚ اکھ دۄہ پھٕٹہِ، ییٚمہِ سۭتۍ بہٕ دوٗر گژھٕ قیامہٕ نِش، یہِ صیامہٕ نِش، عبادت کہِ کُنہِ تہِ پہلو نِش۔ تیُتھ تکلیف ییٚمہِ سۭتۍ نہٕ بہٕ تلاوت ہیٚکہٕ کٔرِتھ، تیُتھ تکلیف ییٚمہِ سۭتۍ نہٕ بہٕ سحرس ہیٚکہٕ ؤتھِتھ، تیُتھ تکلیف ییٚمہِ سۭتۍ نہٕ بہٕ افطارس ہیٚکہٕ دُعاہن منٛز شٲمِل گٔژھِتھ۔ ژٕ گوٚژھکھ أزکہِ پٮ۪ٹھے اللہ تعالیٰ زارٕ پار کرُن، رۄبا، یتھ رٮ۪تس اندر دیٖزٮ۪م تِژھ تندرستی، یہِ رمضانُک حق چھُ، تہِ گوٚژھ بہٕ ہیٚکُن ادا کٔرِتھ۔ یہِ چھُ عظیٖم نعمت۔ یِم لُکھ یِم دُنیا درٛاے یِم رمضان برونٛٹھٕے، تِمن آسہِ تتہِ تران فکرِ رمضان کیٛاہ اوس۔ چونکہ زندگی منٛز اکھ رمضان ہُرُن، زیادٕ آسُن، محدثینو چھِ امِکۍ بے شمار فضٲیل کٔرمٕتۍ بیان۔ چونکہ یتھ رٮ۪تس اندر وٕچھِو تُہۍ کہ یِمن احادیث مبارکن اندر کۭژاہ فضیلت کٔر بیان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر روزدار گوٚژھ حقیقی معنس اندر کیٛاہ آسُن؟ روزدار آسُن۔ اسہِ چھُ عمرہ کرنہِ گژھان۔ اور یِمن حضراتن شوق، تِم چھِ دپان، ہے، أسۍ حظ چھُ اللہ تعالیٰ سٕنٛدِس دربارس اندر بیت اللہُک طواف کرنہٕ خٲطرٕ گژھان، کیازِ اکوے چیٖز۔ تۄہہِ وُچھوٕ اوترٕ اکھ شخصا تیٲری کران، عیال ہٮ۪تھ، دوٚپُن، "أسۍ ہے کوٚت حظ؟" دوٚپُن، "اَسہِ حظ چھُ سُنۍ آمُت عمرہ کٔرِتھ۔ أسۍ گژھو مُبارکس۔ مےٚ دوٚپُس، ہے، ژٕ کر، ژٕ اوترے اوس ییٚتی۔ دَپان، نہ حظ، لۄکُٹ عمرہ کوٚرُن فی الحال، بوٚڑ نہٕ۔ مےٚ ٲسۍ کوٚت؟ دوٚپُن، سُہ اوس اجمیٖر گوٚمُت۔ سُہ اوس کوٚت گوٚمُت؟ تٔمۍ حظ کوٚر عمرہ فی الحال ییٚتی، پتہٕ گژھِ بٔڑِس عمرہس۔ لۄکُٹ عمرہ کتہِ چھُ گژھان؟ کٲشِرۍ درٛاے تمہِ تہِ برونٛٹھ اکھ قدم، دوٚپُکھ، درگاہ یی حج۔ عمرہ یوت نہٕ کیٛاہ یی؟ غریٖب سُنٛد حج۔ طواف چھُ صرف خانہ کعبس، تمہِ بغٲر چھُنہٕ طواف بیٚیہِ کُنہِ جایہِ۔ نبی رحمت صلی اللہ علیہ وسلمن ہٕنٛز قبرِ مبارکہ، حجرہ عائشہ، کائناتس اندر ؤنۍتو تتھ برابر چھا کانٛہہ جاے؟ مگر قبرِ مبارکٕچ زیارت ہٮ۪کو کٔرِتھ، طواف ہٮ۪کو نہٕ کٔرِتھ۔ طواف صرف بیت اللہس، بوس حجرِ اسودس۔ توحیدُک تقاضہٕ۔ کیازِ؟ بُنی الاسلام علی خمس۔ اسلام چھِ یِم پانٛژھ بُنیاد چھِ، تتھ منٛز چھُ گۄڈٕنیُک عقیدہ توحید۔ کُن مانُن ذاتِ پاکہِ حضرتی۔ یہِ اجمیرُک عمرہ نہٕ، کُنہِ قبرِ ہُنٛد عمرہ نہٕ، یُس حقیقی عمرہ بیت اللہ گژھِ عمرہ کرنہٕ خٲطرٕ گژھان چھُ، اور مگر گژھِ رمضانس منٛز۔ واریاہن چھُنہ شوق، بہٕ حظ گژھا کیٛاہ رمضانس اندر؟ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرمو، فإن عمرة فيه تعدل حجة۔ ییٚمۍ ماہ رمضانس منٛز عمرہ کوٚر، زن کوٚرُن حج بیت اللہ۔ حجُک ثواب دِیَس اللہ تعالیٰ کتھ؟ ماہ رمضان کِس عمرہس دِیَس حجُک ثواب۔ اور بیٚیِس روایتس اندر فرمو نبی رحمت صلی اللہ علیہ وسلم، تتھ چھِ لفظ آمٕتۍ مع، یعنی ییٚمۍ ماہ رمضانس اندر عمرہ کوٚر، زن کوٚرُن مےٚ سۭتۍ حج۔ رسول اکرمن صلی اللہ علیہ وسلم۔ یعنی زن اوس مےٚ سۭتۍ حجس، فرمو نبی رحمت صلی اللہ علیہ وسلم۔ ییٚمۍ کتھ منٛز عمرہ کوٚر؟ ماہ رمضانس منٛز ییٚمۍ عمرہ کوٚر۔ یعنی عبادت زیادٕ زیادٕ۔ اور تُہۍ وٕچھِو، عمرہ چھُ عمرہ، عمرہ ہیٚکہِ نہٕ حجس وٲتِتھ۔ حجس چھُ پنٕنۍ عظمت، عمرہس چھُ، مگر رمضانس منٛز یُس عمرہ کرِ، اللہ تعالیٰ دِیَس کُس اجر؟ اللہ تعالیٰ دِیَس حجُک۔ اور کُس حج؟ زن آسن حج کوٚرمُت رسول کریمن سۭتۍ صلی اللہ علیہ وسلم۔ ییٚتہِ چھُ کانٛہہ عٲلِم گژھان عمرس، ییٚتہِ چھُ کانٛہہ یہِ حظ زانن وول گژھان، بیٛاکھ دَپان بہٕ گژھٕ ہا أمۍ سٕے سۭتۍ، کیٛازِ مےٚ گژھِ ہے سہوٗلیت، یہِ ہایے مےٚ تَتہِ کیٛاہ کیٛاہ چھُ کرُن۔ اور یَس نبی رحمت فرمایہِ، یہِ زن ہسا اوس یہِ مےٚ سۭتۍ حجس، اَمہِ کھۄتہٕ کیٛاہ انعام میلٮ۪س؟ گوٚو یتھ رٮ۪تس اندر عمرہ کرنس چھُ کوتاہ اجر؟ حجس برابر، حجس برابر عمل۔ اللہ تعالیٰ کرٮ۪س حجُک یوٗت ثواب عطا۔ اور یتھ ماہ رمضان المبارکس قدر کرٕنۍ، یتھ منٛز زیادٕ زیادٕ عبادت کرٕنۍ، زیادٕ زیادٕ منٛگ منٛگ کرُن ذاتِ پاکہِ حضرتی اللہ جل شانہ جل ذکرہس۔ اور نبی رحمت صلی اللہ علیہ وسلم، صحیح بخاری چھ روایت، اجود الناس بالخیر، صحیح بخاری چھ روایت کہ یتھ رٮ۪تس اندر ٲسۍ نبی رحمت صلی اللہ علیہ وسلم سخاوتُک اظہار کران۔ یتھ رٮ۪تس منٛز ٲسۍ کران سخاوتُک۔ اور تُہۍ وٕچھِو حدیثٕکۍ الفاظ، اجود الناس بالخیر، یُس سخی آسہِ، ییٚمۍ سٕنٛدِس سخاوتس نہٕ کٕہٕنۍ واتہِ۔ نبی رحمت صلی اللہ علیہ وسلم ٲسۍ نا سخی۔ اور سخاوتس متعلق چھُ محدثین یہِ تہِ لیکھان، دپان سخی گوٚو نہٕ یُس مالے یوت بٲگراے، سخی گوٚو نہٕ یُس دولتے یوت بٲگراے، سخی گوٚو نہٕ یُس دُنیہٕچ پراپرٹی کٲنٛسہِ بٲگراے۔ سخاوتس منٛز چھُ یہِ پہلو تہِ یِوان کہِ یُس رٲژ ہٕنٛدِس ٲخری حصس منٛز وۄتھِ مُسلمان، یہِ چھُ امہِ ساتہٕ نماز پران انہِ گٔٹِس منٛز، وُنہِ چھُ بانگ پرنَے، امہِ ساتہٕ چھُ اتھٕ تُلان دعا خٲطرٕ، امہِ ساتہٕ پوٗرٕ اُمت یاد تھاوٕنۍ، مظلوم اُمت یاد تھاوٕنۍ، یہِ تہِ چھُ سخاوت۔ دعاہس منٛز کم تھاوٕنۍ؟ یِم صاحب ماہ رمضانس اندر عمرہ کرن، سخاوتُک پہلو چھُ یہِ تہِ کہِ تِم تھٲیِن تتہِ مظلوم مُسلمانن تہِ یاد، تِم تھٲیِن پوٗرٕ اُمتس یاد۔ دعا کرُن، یہِ تہِ چھُ سخاوتس اندر۔ علم پھٲلاوُن، یہِ تہِ چھُ سخاوتس اندر۔ علم بیان کرُن، یہِ تہِ چھُ سخاوتس اندر۔ اور فرمووُکھ، بدترین بخیل چھُ سُہ یُس علمس منٛز بخل کرِ، یُس نہٕ کٲنٛسہِ علم بیان کرِ۔ اگر تٔمِس مسلہٕ یی پرٛژھنہٕ، سُہ تھایہِ ژوٗرِ۔ بلکہِ فرموو نبی رحمت اللہ صلی اللہ علیہ وسلم، تٔمِس آسہِ قیامتٕکۍ دۄہ نارو لاکم۔ نارو لاکم آسہِ، ییٚمِس کانٛہہ شرعی مسلہٕ پرٛژھنہٕ آو، تٔمِس اوس پتہ، مگر ووٚنُن نہٕ، أمۍ تھوٚو ژوٗرِ یہِ مسلہٕ۔ یہِ ہسا چھُ علماء یہودن ہٕنٛز خصلت۔ بہرحال، شہر رمضان الذي انزل فيه القرآن، یہِ چھُنہٕ معموٗلی رٮ۪تھ کِہیٖنۍ۔ یِمو 12 رٮ۪تو منٛز رمضان، یتھ منٛز مسلمانن ہُنٛد آیین تہٕ قانون آو قرآن مجید، ییٚمیُک شرح کوٚر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ امام بخاری کران بیان، دپان سخاوت ٲسۍ زیادٕ زیادٕ کران یتھ رٮ۪تس اندر حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اور بیٚیہِ ہسا اوس جبریل امین نازل سپدان، یہِ ہسا اوس قرآنُک دورٕ کرناوان حضرت رسول اکرم صلی اللہ علیہ وسلم۔ پرٛٮ۪تھ رمضان ٲسۍ قرآنُک دورٕ کرناوان۔ اور امہِ پتہٕ ییٚلہِ ملاقات اوس گژھان حضرت جبریل امین علیہ الصلوۃ والسلامس سۭتۍ، اللہ تعالیٰ ییٚلہِ ملاقات اوس کرناوان رسول اکرم صلی اللہ علیہ وسلمس تہٕ حضرت جبریل امینس، دپان امہِ پتہٕ ٲس سخاوتس اندر ییٖژاہ شدت یِوان کہِ زن اوس ہوا آسان پکان، یِتھ پٲٹھۍ ٲس سخاوت آسان رسول کریم صلی اللہ علیہ وسلم۔ یعنی یتھ رٮ۪تس اندر یِم 11 رٮ۪تن، برابر 12 رٮ۪تن سخاوتٕے ییٖژ کران، اور تِمن متعلق آمُت تِہنٛز سخاوت ٲس آسان ہوہٕکۍ پٲٹھۍ۔ یتھ اکھ محدث کران بیان، دپان تُہۍ وٕچھِو مثال تہِ کیٛاہ آیہِ دِنہٕ، پیغمبر سٕنٛدِ سخاوتٕچ مثال آیہِ دِنہٕ ہوہس سۭتۍ۔ یعنی زن ہوا، ییٚلہِ ہوا چھُ پکان، سُہ چھُنہٕ وٕچھان خۄشک تہٕ یہِ حظ اوٚدُر۔ تٔمِس یُس چیٖز بٕتھِ یی، سُہ چھُ اَمیُک شُکار گژھان۔ یعنی یِتھ پٲٹھۍ ٲس سخاوت آسان رسول اکرم سٕنٛز، زن کیٛاہ اوس پکان؟ یتھ ماہِ رمضان مبارکس اندر ضروٗری چھُنہٕ ژٕ آسکھ، ژٕ لاگکھ وازوان۔ اگر کھٔزٕر دانہٕ سۭتۍ کانٛہہ افطار کرناوان، تتھ تہِ کری اللہ تعالیٰ عظیٖم اجر عطا۔ تریشہِ دام سۭتۍ اگر کانٛہہ افطار کرناوان، تتھ تہِ کوٚرُے عظیٖم اجر بیان رسول اکرم صلی اللہ علیہ وسلم۔ یعنی استطاعت مطابق، استطاعت مطابق اگر ژٕ سخاوت کرکھ، زیادٕ زیادٕ سخاوتُک پہلو تھاوُکھ پانس اندر یتھ ماہِ رمضان مبارکس اندر۔ اور أسۍ چھِ وٕچھان سانٮ۪ن مارکیٹن اندر، سانٮ۪ن دُکانن پٮ۪ٹھ چھُ ییٚتھۍ رٮ۪تس اندر لوٗٹ مار زیادٕ گژھان۔ درۄجر گژھان، یُس اوٚتامَتھ اوس مٮ۪وٕ 100 رۄپیَس، سُہ چھُ گژھان ایٹ اے ٹایم 200 رۄپیہِ۔ وجہ کیٛاہ چھُ؟ یِمن چھُ آمُت وننہٕ، ہے، یہِ رمضان چھُ لوٗٹنُک رٮ۪تھ۔ مگر لوٗٹُن کیٛاہ اوس؟ نیکی، رٕژر، ثواب۔ مگر اَسہِ لوٗٹۍ لُکے۔ اَسہِ چھِ دَپان، ہے، یہِ ہسا چھُ لوٗٹ مارُک رٮ۪تھ۔ اَتھ منٛز چھِ اَسہِ پرٛٮ۪تھ کانٛہہ چیٖز درٛۄگراوان، ییٚلہِ نہٕ آز زینو تیٚلہِ کر؟ تُہۍ وٕچھِو، غٲر اقوام، تِم چھِ پننٮ۪ن عظیٖم بڑٮ۪ن دۄہن پٮ۪ٹھ کیٛاہ کران؟ تِم چھِ کنسیشن کران، تِم چھِ سرٛۄجر کران، مگر مُسلمان چھِ یِمنٕے دۄہن پٮ۪ٹھ کیٛاہ کران؟ درٛۄجر کران، تاکہِ عام انسان ہیٚکہِ نہٕ، عام مُسلمان ہیٚکہِ نہٕ کُنہِ جایہِ کانٛہہ چیٖز مٔلۍ ہٮ۪تھ۔ توے چھُ عظیٖم رٮ۪تھ، ییٚمہِ رٮ۪تٕکۍ تقاضہٕ یُس ژٕ اَتھ استقبال کرکھ، سُہ استقبال گوٚژھ آسُن سُے یُس اسلافو کوٚر۔ اور تتھ منٛز گۄڈنیُک چیٖز، ژٕ گوٚژھکھ آسُن نمازن ہُنٛد پابند، ژٕ گوٚژھکھ آسُن اذکارن ہُنٛد پابند، ژٕ گوٚژھکھ آسُن دُعاہن ہُنٛد پابند۔ چونکہ اسلاف ییٚلہِ تِم 6 رٮ۪تن ٲسۍ دُعا کران، رۄبا بلغنا رمضان، رۄبا اَسہِ واتناو رمضانس تام۔ ییٚلہِ رمضان نیران اوس، پتہٕ ٲسۍ 6 رٮ۪تن ؤدۍ ؤدۍ دُعا کران، دپان، رۄبا یہِ تھٲیزِ پننہِ دربار قبوٗل۔ اور عظیٖم رٮ۪تھ، عظمت وول رٮ۪تھ، برکت وول رٮ۪تھ، یتھ رٮ۪تس اندر یُس موسم بہار دیُت محدثینو قرار، دپان نیکین ہُنٛد موسم بہار ہسا چھُ ماہِ رمضان۔ ژٕ ییٖژاہ نیکی حٲصِل کرکھ، تیوٗت دی رب العالمین۔ اور توے چھُنہ ماہِ رمضان چھُ بد دعا کران تٔمِس متعلق، ییٚمۍ یہِ رٮ۪تھ لوٚب مگر قدر تٔجِس نہٕ کرٕنۍ، ییٚمۍ یہِ رٮ۪تھ لوٚب پننہِ زندگی منٛز، امِچ عظمت تٔجِس نہٕ زانٕنۍ کِہیٖنۍ، اتھ منٛز قیام توٚگُس نہٕ کرُن کِہیٖنۍ، اتھ منٛز منٛگہٕ منٛگہٕ تٔجِس نہٕ کرٕنۍ اللہ تعالیٰ ہس برونٛٹھ کِنۍ۔ تُہۍ وٕچھِو اللہ تعالیٰ سُنٛد قرآنِ مجیدٕچ فصاحت تہٕ بلاغت چھُ یہِ، کہِ قرآنِ مجیدُک اعجاز چھُ یہِ۔ اللہ تعالیٰ ییٚتہِ پٮ۪ٹھ یہِ موضوع شروع چھُ کران، کتب علیکم الصیام، امہِ پتہٕ چھُ ونان شہر رمضان الذی انزل فیہ القرآن، امہِ پتہٕ چھُ ونان وَإِذَا سَأَلَكَ عِبَادِي عَنِّي فَإِنِّي قَرِيبٌ۔ ترٛیٚشوَے آیہِ چھِ أکسٕے جایہِ، یعنی روزٕ آیہِ فرض کرنہٕ، روزٕ، امہِ پتہٕ قرآن، امہِ پتہٕ دعا۔ گوٚو یِمن ترٛٮ۪ن چیٖزن چھُ گہرٕ تعلق پانہٕ ؤنۍ۔ ماہِ رمضان، رمضان چھُ تیٚلہِ، صیام چھُ تیٚلہِ، روزدار چھُکھ ژٕ تیٚلہِ، ییٚلہِ تعلق روزِ کتاب اللہ سۭتۍ، قرآنس سۭتۍ۔ ییٚلہِ قرآنس سۭتۍ تعلق روزِ، اور دوٚیِم، ترٛیٚیِم چیٖز دعا، دعاہن ہٕنٛز پابندی گژھِ زیادٕ زیادٕ، منٛگہٕ منٛگہٕ گژھِ زیادٕ زیادٕ، اللہ تعالیٰ زارٕ پار کرُن، چونکہ اللہ تعالیٰ زارٕ پار کرنہٕ سۭتۍ چھُ اللہ تعالیٰ خۄش گژھان۔ اور یہِ چھُ اللہ تعالیٰ سُنٛد قانوٗن، یُس قرآنِ مجیدن جایہِ جایہِ کوٚر بیان کہِ اللہ تعالیٰ چھُ دپان، مےٚ مٔنٛگِو، یُتھُے تُہۍ مےٚ مٔنٛگِو، بہٕ کرو عطا۔ اور دُنیہکِس کٲنٛسہِ انسانس اگر انسان منٛگنہٕ خٲطرٕ چھُ گژھان، اکہِ لٹہِ دِیَس، دوٚیمہِ لٹہِ دِیَس، ترٛیٚیمہِ لٹہِ دِیَس، اگر ژوٗرمہِ لٹہِ تہِ دِیَس، مگر ٲخٕر کھسہِ تٔمِس ڈیکس گٔنِس۔ سُہ دپہِ، ہے، یہِ چھُ منٛگان۔ اور قانوٗن چھُ، دُنیہکِس کٲنٛسہِ انسانس منٛگو تہٕ سُہ چھُ ناراض گژھان۔ خداے چھُ سُہ، رب العالمین چھُ سُہ، تٔمِس اگر نہٕ منٛگو، سُہ گژھِ ناراض۔ سُہ چھُنہٕ منٛگنہٕ سۭتۍ ناراض گژھان، سُہ کَمہِ سۭتۍ گژھان؟ نہٕ منٛگنہٕ سۭتۍ ناراض۔ اور دُنیہٕکۍ لُکھ چھِ ناراض گژھان منٛگنہٕ سۭتۍ۔ اس لیے دُنیہکیو تمام دربارو نِش الگ روٗزِتھ منٛگ ژٕ در دربارِ حضرتِ یِم تہِ حاجات، یِم تہِ مشکلات، یِم تہِ مصائب۔ اور استقبالِ رمضانس اندر اسلاف کران بیان، دپان، سحری کٔرۍزِ نہٕ ترک کِہیٖنۍ، کیازِ یہِ چھِ برکت۔ اتھ اندر چھُ برکت۔ أڑۍ چھِ دپان، ہے، مےٚ نہ حظ بۄچھے آسان۔ سحری چھُنہٕ ونان ژٕ کیٛاہ، یہِ حظ یہِ، یوٗت کہِ افطارس تام گژھِ نہٕ ہضمٕے، نہ، کھٔزٕر دانٕے کھےٚ، ترٛیشہِ دامٕے چےٚ۔ یہِ کیٛاہ سا سحرس کھٮ۪مو؟ ژٕ کیٛازِ چٮ۪مو ترٛیشہِ گِلاس سۭتۍ؟ تتھ ونو کیٛاہ؟ سحری۔ اور واریاہ چھُ پتہٕ آسان، تٔمِس چھِ دپان، ہے، بہٕ حظ چھُس دوٗرِ کھاو۔ وجہ کیٛاہ حظ؟ بہٕ نہ حظ گوس نہٕ سحرس ہُشار۔ بہٕ گوس نہٕ سحرس ہُشار، بہٕ چھُس اوے دوٗرِ کھاو۔ سحری کھیٚنۍ چھُنہٕ فرض کینٛہہ۔ روزدار روزُن چھُ فرض۔ اگر نہٕ سحرس ہُشار گوٚو، أڑۍ چھِ دپان، بانگ ٲسۍ نہٕ پران، ترٛیشہِ گِلاس نہٕ چٮ۪تھ۔ نہ، بانگ پٔرٕکھ، ژٕ گوٚکھ ہُشار، ژےٚ چھِ نیت، بہٕ چھُس روزدار۔ چٲنۍ سحری ژٕ ترٛٲوتھ نہٕ زٲنِتھ مٲنِتھ کِہیٖنۍ۔ ژٕ گوٚکھ نہٕ ہُشار، ژےٚ دی اللہ تعالیٰ سحری کھٮ۪نُک تہِ ثواب۔ ژٕ گژھکھ نہٕ تمہِ ثواب نِش تہِ محروٗم، کیازِ زٲنِتھ مٲنِتھ کٔرٕتھ نہٕ سحری ترک کِہیٖنۍ۔ امہِ پتہٕ سحری نہٕ کھٮ۪نہٕ سۭتۍ ہٮ۪ککھ نہٕ ژٕ روزٕ ترک کٔرِتھ، روزدار چھُے ژےٚ بیوٚن۔ تُہۍ وٕچھِو، صحابن اوس نہٕ ترٛٮ۪ن ترٛٮ۪ن رٮ۪تن چوٗلٕے دزان گرس منٛز۔ ژٕ چھُکھ دپان، ہے، بہٕ حظ چھُس أکسٕے سحرس پٮ۪ٹھ دۄن دۄہن روٗدمُت۔ حتیٰ کہِ یہِ اَسہِ سحرس افطارس کھٮ۪وان چھُ، اگر نہٕ ہفتس تہِ کھٮ۪مو، مےٚ باسان اَسہِ گژھِ نہٕ، کیازِ سون کھیوٚن چیوٚن چھُنہ تَمی اندازُک آسان۔ اور صحابہ کران بیان، دپان، یُس یہِ سحرس بٲگۍ، یِم تھوڑا پتھ کُن چھِ، تِم پکن برونٛٹھ، اورٕ چھِ جایہِ حظ کِنۍ۔ یعنی سحری ہٕنٛدۍ برکات یِم زن چھِ، امہِ نِش کٔرۍزیو نہٕ پنُن پان محروٗم۔ دوٚیِم، یُس افطارس بٲگۍ دُعٲہٕچ قبوٗلیت کٔر بیان رسول اکرم صلی اللہ علیہ وسلم۔ یعنی بہتر چھُ اگر گرس اندر پنُن عیال رٔٹِتھ اتہِ دسترخوانس پٮ۪ٹھ افطاری ہُنٛد انتظار کٔرِتھ، امہِ ساتہٕ تِمن تہِ ونُن، تُہۍ کٔرِو دُعا، پانہٕ تہِ کرُن دُعا۔ کیازِ افطاری وِزِ دُعٲہٕچ قبوٗلیت، اتھ دِژ گارنٹی حضرت رسول اکرم صلی اللہ علیہ وسلم۔ چونکہ ماہِ رمضانس متعلق گوٚژھ انسان گۄڈے ماہِ شعبانس اندر تیار آسُن کہ پنٕنۍ مصروفیات تھٲو تیٖژٕے کہ یتھ منٛز ماہِ رمضانس ہیٚکہِ قدر گٔژھِتھ۔ یعنی یہِ چھُ اکھ رٮ۪تھ اللہ تعالیٰ عطا کران، اور یتھ رٮ۪تس منٛز اکھ راتھ دِوان، سُہ چھُ ونان خیر من الف شہر، یہِ ہسا چھُ 1000 رٮ۪تہٕ کھۄتہٕ کیٛاہ بہتر۔ اگر دُنیٲیی طور اَسہِ کُنہِ جایہِ معموٗلی فٲیدٕ چھُ میلان، معموٗلی فٲیدٕ، تَتٮ۪تھ چھِ اَسہِ کلہٕ پھاٹناوان، تَتٮ۪تھ چھِ أسۍ دورنٕچ تور کوٗشِش کران، تَتٮ۪تھ چھِ جنگ جنگ گژھان، ہے، أمِس چھُ پتہ، أمِس چھُ فٲیدٕ۔ مگر اُخروی فٲیدٕ چھُ اللہ تعالیٰ بیان کران، موسمِ بہار چھُ یہِ۔ اَسہِ چھِ خزان لوٗٹٕنۍ، اللہ تعالیٰ چھِ خزانن ہٕنٛدۍ خزانہٕ عطا کران۔ اور یتھ کتاب اللہ سۭتۍ تھٲیزِ گہرٕ تعلق ماہِ رمضانس اندر۔ اور ییٚتٮ۪تھ چھُکھ، تَتٮ۪تھ پر یہِ کتاب اللہ۔ اور کوٗشِش کر، رۄبا، مےٚ بنٲوزِ یتھ رٮ۪تس اندر یہِ ماہِ رمضانٕکۍ حقوٗق چھِ، تِم گوٚژھ بہٕ ادا کرُن، مگر پتہٕ بنٲوزِ یہِ اکھ رٮ۪تھ میانہِ خٲطرٕ نجاتُک سبب۔ کہن رٮ۪تن منٛز گوٚژھ یہِ مےٚ آیڈل بنُن، کہن رٮ۪تن منٛز گوٚژھ یہِ بنُن نموٗنہٕ میانہِ خٲطرٕ۔ بہٕ گوٚژھ باقین کہن رٮ۪تن تہِ زندگی گُزارُن کِتھے پٲٹھۍ، یِتھ پٲٹھۍ مےٚ یتھ رٮ۪تس چھِ زندگی گُزٲرمٕژ۔ توے چھِ اسلاف ٲسۍ تاکید کران، حتیٰ کہ بعضے چھِ أسۍ ساروی کھۄتہٕ زیادٕ خوشی چھِ یتھ ماہِ رمضانس منٛز شُرٮ۪ن آسان۔ تُہۍ وٕچھِو گرن اندر ماہِ رمضان ینٕچ خوشی چھنہٕ تیٖژاہ بڑٮ۪ن، ییٖژاہ کٕمن چھِ۔ شُرۍ وٕچھِو گرن اندر، تِم چھِ مٲلِس ونان، ماجہِ ونان، ہے، مےٚ تُلزِ سحرس، مےٚ کٔرۍزیو ہُشار۔ اور گرِکۍ دپان، ہے، ژٕ ہٮ۪ککھ نہٕ تھٲیِتھ۔ بلکہ تربیت چھِنہ لۄکٹہِ پٮ۪ٹھ۔ اگر ژےٚ چھِ یِم ہُشار کرٕنۍ سحرس، ژٕ تُلُکھ یِم سحرس، ژٕ کرُکھ اتھ برکتس منٛز، اتھ رحمتس منٛز یِم شٲمِل۔ اگر نہٕ یِمن پٮ۪ٹھ روزٕ فرض چھُ، اگر یِم ژھٕٹراون 12 بجہِ، 1 بجہِ، 2 بجہِ، 10 بجہِ، مہ ونُکھ کِہیٖنۍ، یِمن پٮ۪ٹھ چھُنہٕ وُنہِ روزٕ فرض۔ اور امہِ پتہٕ چھُ افطارس دسترخوانس پٮ۪ٹھ زیادٕ یُن، ساروی کھۄتہٕ زیادٕ خوشی کٕمن؟ شُرٮ۪ن آسان۔ ژٕ چھُکھ یِمے تھاوان تمہِ ساتہٕ کوٚت؟ اور یِمنٕے شُرٮ۪ن وَن تمہِ ساتہٕ۔ اور مسجد منٛز چھُ عام لۄکٕٹۍ شُرۍ یِوان، منع کوٚر رسول اکرم صلی اللہ علیہ وسلم یِم نٮ۪بر کڑٕنۍ، یِمن ڈانٹ ڈپٹ کرُن، بے عزتی کرٕنۍ۔ کانٛہہ چھُنہ آسان ترُش مزاج، ہے، یِم شُرۍ کٔمۍ أنۍ مٕتۍ مسجد؟ ییٚلہِ یِم مسجد منٛز نٮ۪بر چھِنہ، پتہٕ چھِ یِم روزان نٮ۪برٕے، پھر یہ اندر نہیں آتے۔ یِمن مہ کٔرِو مسجدن نِش نفرت کِہیٖنۍ۔ لۄکُٹ بچہٕ دۄدٕ شُر چھُ قرآنِ مجیدس اتھ لاگان، دپان، ہے، اورٕ نہٕ۔ پتہٕ چھُ سُہ مران، مگر قرآنس چھُنہٕ اتھ لاگان۔ ان چیزوں سے ڈراؤ مت بچوں کو۔ أمِس دِ شوق زیادٕ زیادٕ۔ اگر أمِس لۄکچار پٮ۪ٹھے عادت گژھِ نا روزٕ درنُک، اگر چھُ فرض چھُنہٕ أمِس کِہیٖنۍ، یتھ رمضانس درِ یہِ 5 دۄہ، آیندٕ رمضانس درِ یہِ 10 دۄہ، یہِ گژھِ وارٕ وارٕ، ییٚلہِ یہِ جوان آسہِ، یہِ آسہِ ماہِ رمضانس قدر کرن وول۔ مگر أسۍ کیٛاہ چھِ کران؟ أسۍ چھِ بچہٕ تھاوان یِمو چیٖزو نِش دوٗر۔ توے چھِ یِم رحمت و برکات چھِ یِم رٮ۪تٕکۍ۔ یِم رٮ۪تٕکۍ رحمت و برکات چھِ، یِمو نِش گژھن نہٕ شُرۍ دوٗر تھاوٕنۍ۔ حتیٰ کہ صحابہ ٲسۍ نماز پران، بچہٕ ٲسۍ آسان صفن منٛز دورٕ دورٕ کران۔ زانٛہہ کوٚر نہٕ منع رسول اکرم۔ زانٛہہ کوٚر نہٕ ابو بکر صدیق تہٕ حضرت فاروق اعظم، حضرت عثمان غنی، حضرت علی رضی اللہ تعالیٰ عنہ، خلفائے راشدینو کوٚر نہٕ زانٛہہ منع، ہے، یِم بچہٕ کیٛازِ ژٲنِوکھ مسجد؟ اس لیے بچن سۭتۍ کٔرِو شفقت۔ ییٚلہِ یِم مسجد قریب یِن، ییٚلہِ یِم مسجدن منٛز یِن، اگر چھِ یِم اتٮ۪ن گِنٛدان درٛۄکان تہٕ یِمن گژھِ وارٕ وارٕ تربیت، یِم کرن اتھ مسجد آباد، یِم جُڑن پگاہ قرآنِ مجیدس سۭتۍ۔ بہرحال، شهر رمضان الذي أنزل فيه القرآن هدى للناس وبينات من الهدى۔ ماہِ رمضانُک استقبال گوٚو یہِ وٕچھُن کہِ پٔتمِس رمضانس اندر یِم خٲمی روز، کمزوری روز، ہے، تِم گژھن نہٕ یتھ رٮ۪تس منٛز گژھٕنۍ۔ اور دوٚیِم دعا کرُن، رۄبا مےٚ واتناو رمضانس تام، رۄبا مےٚ کر امِکۍ برکات عطا، امِکۍ رحمت عطا۔ یِم اسلاف ٲسۍ ؤدۍ ؤدۍ رۄبس دعا کران، رۄبا اسہِ تھٲیزِ نہٕ امہِ کیو فیوض و برکاتو نِش محروم۔ اس لیے یس یہِ رمضان میلیو، تٔمِس میلے اللہ تعالیٰ سٕنٛدِ طرفہٕ بوٚڑ خزانہٕ۔ اور اللہ تعالیٰ سٕنٛز رحمت، برکات، ہر کانٛہہ چیٖز چھُ أمِس اللہ تعالیٰ سٕنٛدِ طرفہٕ انعامات۔ ییٚلہِ یتھ رمضانس کیٛاہ بنہِ؟ قدر کرن وول۔ اس لیے چھُ استقبال رمضان گوٚو یِہوٚے کہِ رمضان برونٛٹھٕے وُچھ ژےٚ یِم مصروفیات پنٕنۍ کر محدوٗد۔ ہے، بہٕ گوٚژھ یتھ رٮ۪تس اندر قیام ہٮ۪کُن کٔرِتھ، بہٕ گوٚژھ یتھ رٮ۪تس اندر منٛگہٕ منٛگہٕ ہٮ۪کُن کٔرِتھ، بہٕ گوٚژھ یتھ رٮ۪تس اندر تلاوت ہٮ۪کُن کٔرِتھ، بہٕ گوٚژھ یتھ رٮ۪تس اندر روزُن ہٮ۪کُن انصاف کٔرِتھ۔ اور سۭتی منٛگُن رۄبس، رۄبا مےٚ تھٲیزِ صحت یتھ رٮ۪تس اندر، کُنہِ قٕسمٕچ کوتٲہی گٔژھ نہٕ گژھٕنۍ کِہیٖنۍ، کیازِ دُبارٕ اللہ تعالیٰ زانان آیندٕ رمضانس اندر کُس آسہِ، کُس نہٕ آسہِ۔ یہِ زٲنِتھ ماہِ رمضانس قدر کرٕنۍ کہِ یہِ ما آسہِ مےٚ زندگی ہُنٛد ٲخری رمضان۔ یہِ زٲنِتھ قدر کرٕنۍ، یہِ زٲنِتھ روزدار روزُن، یہِ زٲنِتھ قیام کرُن۔ ٲخری عشرس اندر ٲسۍ صحابہ ہُل گنڈان۔ یہِ چھُ ماہِ رمضان المبارکس سۭتۍ پنُن پان جوڑُن، یِہوٚے گوٚو استقبال رمضان۔ گۄڈَے استقبالس روزُن، اللہ تعالیٰ ہس منٛگہٕ منٛگہٕ کرٕنۍ، اللہ تعالیٰ گژھِ امِکۍ رحمت و برکات اسہِ عطا کرُن۔ أقول قولي هذا، أستغفر الله لي ولكم ولسائر المسلمين.